ٹاٹھیو بچو، سون أزیُک موضوع چھُ پٲٹۍ کیوٚم۔ گۄڈٕ وٕچھو أسۍ کینٛہہ لفظ۔ یٲگی، پھاہ، کرٛیٖل، کھٮ۪و، کرٛوٚژھ، پوٗر، لال، کلہٕ ؤلیُن، تاپناوُن، گُتُل، پوٹ۔ ؤلِو وۄنۍ پرو۔ پٲٹۍ کیوٚم چھُ اکھ فٲیدٕ مند زُو زاتھ۔ ریشم صنعت چھےٚ پٲٹۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسس آمٕژ۔ پوٹ یا ریشم چھےٚ أمۍ سٕنٛز لال۔ یہِ لال چھےٚ نیٚبرٕ ہوا لٔگِتھ ہۄکھان۔ ہوٚکھِتھ چھَس نرم تہٕ نوزُک پنہٕ داو بنان۔ اَمہِ پنہٕ سۭتۍ چھُ پٲٹۍ کیوٚم پانس أنٛدۍ أنٛدۍ گۄژ ییران۔ أتھۍ گۄژِ منٛز چھُ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان۔ تُلہٕ پن چھُ پٲٹۍ کیٚمٮ۪ن ہُنٛد خۄراک۔ وٕچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ، یِم 1 ٹنہٕ تُلہٕ پن کھٮ۪وان چھِ، چھِ 1 پونڈ ریشم تیار کران۔ ہندوستانس منٛز چھِ نۄمہٕ کینٛہہ پٲٹۍ کیٚمۍ زٲژ نٔوراونہٕ یِوان۔ تُلہٕ پٲٹۍ کیٚمۍ۔ یِم پٲٹۍ کیٚمۍ چھِ تُلہٕ پن کھٮ۪وان۔ کٔشیٖرِ منٛز چھِ یِہوٚے قٕسم نٔوراونہٕ یِوان۔ ٹسر پٲٹۍ کیٚمۍ۔ یِم چھِ اُتر پردیشس منٛز آسان تہٕ ارنڈی کُلہِ کِس پنس پٮ۪ٹھ چھِ پلان۔ بیٛاکھ چھِ موگا پٲٹۍ کیٚمۍ۔ یِم چھِ آسامس منٛز آسان۔ اری پٲٹۍ کیٚمۍ۔ یِم تہِ چھِ آسامس منٛز آسان۔ پٲٹۍ کیوٚم چھِ پوٗنٛپرٮ۪ن تہٕ پنہٕ پوٗنٛپرٮ۪ن ہٕنٛدِس قبیٖلس سۭتۍ تعلق تھاوان۔ أمۍ سُنٛد بالغ روٗپ چھُ پوٗنٛپُر تہٕ گۄڈٕ روٗپ موٚہُر ہیوٗ کیوٚم۔ بالغ تُلہٕ پٲٹۍ کیوٚم چھُ سفیدی مٲیِل رنٛگ آسان، جسم چھُس آسان پوتُر، یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان۔ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہن زِنٛدٕ روزان۔ اَمہِ پتہٕ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ یٲگی، اَمیُک معنی چھُ آوارٕ، بے گنٛڈ۔ بیٛاکھ لفظ چھُ پھاہ، اَمیُک معنی چھُ وٕشنیر۔ یِتھَے کٔنۍ چھُ بیٛاکھ کرٛیٖل، اَمیُک معنی چھُ نِکۍ کیٚمۍ۔ بیٛاکھ چھُ تاپناوُن، اَمیُک معنی چھُ تاپھ دیُن۔